مجید ڈاوڑے آسی بتہ ہیتھ پکن ژٕ ہاے کھیزی ییٖتِس کالس بہٕ ہاے ترے کِچنس منٛز بہٕ وٕچھے تٔمۍ متھو کینٛہہ سیُن کھٔٹِتھ ہاے گوٚبرے ژٕ آنہِ چھکھ پوٚز وَنان نہ تَرِ ژٕ اَمپور وٕچھ ژٕ کِچنس منٛز أمۍ متھو یہِ پٔزۍ پٲٹھۍ کینٛہہ کھٔٹِتھ خبر ییٚتہِ مہ چھس گامس منٛز اورٕ یورٕ رِشتہٕ دار کینٛہہ تِمنٕے آسہِ بٲگراوان نتہٕ ما آسہِ کالچس پانس کھٮ۪وان بیٚیہِ تہِ پانس کُن نظر ژٕ چھکھ آز تیٖژاہ کمزور گٔمٕژ گرے ٲسٕکھ وانی آسان مےٚ باسان ژٕ چھکھ پانہٕ کٲم کران بیٚیہِ کر کٲم نہ بیٚیہِ ییٚلہِ یہِ اورٕ یور تَرِ بہٕ دِمے أمِس اُکُن یِکُن کتھٕ زٕ ژور نہ ییٚمہِ سۭتۍ أمِس باسہِ نہ مےٚ پزِ نہٕ وۄنۍ یتھ گرس منٛز روزُن کینٛہہ بہٕ چھس ییٚتہِ یِمن ٹٮ۪نشن تُلان تہٕ سۄ ژھٕنۍ پانس خانٛدر کٔرِتھ نہ لگہِ تَرِ ژٕ اَپور تُلہِ مِمی جی کھے ژٕ بتہٕ بہٕ دِمے اپارِ نظر تٔمۍ مےٚ تھوٚو کینٛہہ کھٔٹِتھ تٔمِس پٮ۪ٹھ چھا گۄڈٕ بروسہٕ تُلِو حظ کھیٚیِو وۄنۍ بَتہٕ آز گوٚو واریاہ ژیر تۄہہِ آسوٕ بۄچھِ لٔجمٕژ مٔمی چھُ تہٕ دوٚپُن اَتھ دِزِ وٕشنیر بیٚیہِ آز چھِ سردی اَمے موٗجوٗب گوٚو ژیر تُلِو حظ کھیٚیِو وۄنۍ بَتہٕ تۄہہِ آسوٕ بۄچھِ لٔجمٕژ نہ صُبحہٕ پٮ۪ٹھ گوٚوُے نہٕ ژےٚ سیُن تَیار ژٕ کۄس کوٗر چھَکھ بہٕ گَرِ چھَس رَنان ہَتَن ہَتَن بٲژَن اَکے ساتہٕ سیُن بیٚیہِ چھَس رَنان پانٛژَن مِنٹَن منٛز ژٕ کیٛاہ آسٮ۪کھ کالچَس رَنان گۄڈٕ کیٛاہ وَنَے بہٕ ژٕ کیٛاہ آسٮ۪کھ کالچَس رَنان ییٚتہِ آسہِ سورُے سیُن رَنان میٛٲنۍ کوٗر تٔمِس چھُنہ گوٚمُت پانَس کٕہٕر سۄ چھِ تیٖژاہ کَمزور گوٚمُت ژٕ وٕچھ اگر ژٕ چانَک آسٮ۪کھ ژٕ ژھٕنہِ ہٮ۪کھ پانَس خاندَر کٔرِتھ مۄکلہِ ہے یہِ پَتہٕ آسہِ تہِ آسہِ یِمَن پانٛژَن دۄہَن اَدٕ ژٕ چھَکھ بیٚہوان ییٚتہِ تُلان چھَکھ یِمَن پانہٕ ٹٮ۪نشَن تہٕ پانَس تہِ چھَکھ ٹٮ۪نشَن تُلان کینٛہہ نہ حظ پَرواے گٔژھِن وۄنۍ پانٛژھ دۄہ دۄہ بہٕ کَرٕ پَتہٕ خاندَر یہِ چھُ پونٛسہٕ وۄنۍ کَتھ تُلہٕ بہٕ یِمَن ٹٮ۪نشَن پاپَس تہٕ مٔمی جی گٔژھِن وۄنۍ یِم پانٛژھ دۄہ دۄہ بہٕ وَنہٕ پَتہٕ پاپَس مےٚ کٔر خاندَر نہ ژےٚ پیٚیہِ کاز دِمَر بہٕ پیٚیہِ ژےٚ یِم لال بوز ژےٚ چھِنہ أتھی یِوان یَتھ سِنِس کیٛاہ چھُتھ کوٚرمُت یَتھ آے مَژرانٛگَن کٔہر بیٚیہِ چھِ یَتھ نُنہٕ کَڑوٲنۍ ژےٚ موسے بہٕ مارٕنۍ یَتھ سِنِس کیٛاہ چھُتھ کوٚرمُت ٹھٔہر بہٕ کَرٕ أمِس کورِ پنٛنہِ آلو ژےٚ دِی سۄ سٲرسٕے کھۄکھٕر مےٚ باسان ژےٚ سیوبَس منٛز بہٕ مارٕنۍ اگر پَنُن کانٛہہ رِشتہٕ دار آسہِ مےٚ تِژھ کَرِ رَنہِکھ سیُن ٹھٔہر بہٕ کَرٕ أمِس کورِ آلو ہاے بِلکی جانو ہاے بِلکی جانو تَلَے یَپور تَر ییٚمے مٲر سَے بہٕ تَلَے یوٗر تَر اَما أمۍ ڈانہِ کَتہِ تھوٚو یہِ سیُن کھٔٹِتھ مےٚ باسان أمۍ چھُ تھوٚمُت پنٛنِس کَمرَس منٛز بہٕ دِمہٕ ہا نظر أمۍ کَتہِ حظ تھوٚو یہِ سیُن کھٔٹِتھ ہاے بِلکی جانو ہاے بِلکی جانو اَما مِمی جی کیٛاہ گوٚو یہِ کیٛازِ چھِ آلو کَران أمِس ما کوٚڑ ڈانہِ کینٛہہ بہٕ دِمَے نظر گۄڈٕ نہ بِلکی جانو أمۍ کیٛاہ حظ چھِ یہِ سیُن روٚنمُت أمِس حظ چھُ اوسمُت آز گۄڈنِکے پٮ۪ٹھ پٕلان چانہِ مٔمی مارنُک مےٚ باسان أمِس چھُ اوسمُت سُے پٕلان ژٕ تہِ نظر بیٚیہِ ٲس کَران آے تیٖتیٛاہ نَکھرٕ دَپان ٲس مےٚ چھِ یہِ ہُتھ تہِ وٕشنیر دِنَے یَتھ تہِ وٕشنیر دِنَے یہِ گوٚو اَسہِ سیُن رَنُن یَتھ لَگٲوٕم مَژرانٛگَن ترٛٹھا یَتھ لَگٲومٕژ نُنہٕ ترٛٹھا مےٚ آے کٔرٕم وٕنکہِ پٮ۪ٹھ یَتھ میٛادَس دَگ مےٚ باسان یہِ مول چھَنہٕ نہ ہیٚچھنٲومٕژ یہِ کِہیٖنۍ گۄڈٕ کیٛاہ ہیٚچھِ وۄنۍ بٔڑِتھ نہ یَتھ گَرَس یہِ گَرٕ گژھِ ییٚتٮ۪تھ ترٛٹھ ژھٕنۍ أمِس ہے گۄڈنِکی پہر ژھٕنۍ اَندَتھ کٔڑِتھ ییٚلہِ سیُن لَگہِ رَنُن نہ یہِ گٔیا کوٗر آسان یہِ ہیٚچھنٲوزِ یُس کوٗرے پٮ۪وان ٹاپو دۄیو سۭتۍ ہیٚچھناوٕنۍ ژےٚ توٚگُے نہ کِہیٖنۍ یِمو پٮ۪ٹھ نَے مِمی جی ژےٚ کوٚرنَے میٛادَس دود بہٕ لَگے ؤندِتھ لوٚگے میون کرٛہَن ماز أمِس دیُتنَے کَنسَر دارٕے بیٚیہِ آو سے مَلکی موٹھ تھوڑا تَرنٲیِو یور اَمہِ سۭتۍ کھٔژ بہٕ یہِ مَس وَلَے گوٚبرے میون ہے سَہل وَلَے بہٕ ہا کَرٕ ییٖتِس کالَس دَگ برداشت ژٕ تَر کَڑو اَپورَے ژٕ یہِ کوٚڑ أمۍ سۭتۍ تَفتِش کٔرِتھ ییٖتِس کالہٕ یَس پَتہٕ مول پَتہٕ گژھِ یہِ مُشکِل تَفتِش کَرٕنۍ گۄڈٕ کَر ژٕ کٲم گۄڈٕ یہِ ژٕ أمۍ سۭتۍ تَفتِش کٔرِتھ بیٚیہِ کھوٚنزٕ یہِ مَس نیر لَگَس تار گۄڈٕ اَپور تُلہِ مِمی جی بیٚہے ژٕ ییٚتھی بہٕ لَگے ؤنٛدِتھ لوٚگے میون زُو بیٚیہِ لوٚگے میون کرٛہَن منٛز بہٕ ہا تارَے ژےٚ اَپارِ دَوا پھوٚل بہٕ نِمَے بہٕ أمِس ٹاس راے کٔرِتھ أمۍ سۭتۍ یی پَتہٕ مول أمِس نہ ہٮ۪کہٕ بہٕ پَتہٕ کِہیٖنۍ کٔرِتھ